من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام. إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيله: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن إبراهيم كان أمة قانتا لله حنيفا ولم يك من المشركين، شاكرا لأنعمه، اجتباه وهداه إلى صراط مستقيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم إنا نسألك التقى والعفاف والغنى. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس عرشہِ وٲلِس آغس کُن، ییٚمِس عرشہِ وٲلِس آغس فرشہِ کٮ۪ن لوٗکن کُن نظر چھِ، تمام کائنات کٮ۪ن لوٗکن ہُنٛد راز زانن وول پروردگار، یُس مغفرت کرن وول، رزق سوزن وول، فریاد بوزن وول، مشکلات حل کرن وول، کٕہٕنۍ نہٕ کائناتس اندر بغیر حضرت اللہ جل و علا۔ سُے چھُ اَسہِ رٲچھ کرن وول، مدد کرن وول، دعا بوزن وول، سانہِ پریشٲنی کاسن وول چھُ اکوے ذات، یِہوٚے عرشِ مجیدُک آغا۔ امہِ پتہٕ ٲسِن بے شمار درود سلام بر ذاتِ مقدس حضرت سید العرب والعجم صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ، یِم پروردگارن سانہِ خٲطرٕ رہبر تہٕ رہنما چھِ مقرر کٔرمٕتۍ، یِمو اَسہِ ہر کُنہِ کامہِ اندر رہبری تھوو کٔرِتھ، کھٮ۪نس اندر، چٮ۪نس اندر، وۄتھنس اندر، بیہنس اندر، شۄنٛگنس اندر، عبادتس اندر رہبری تہٕ رہنمٲیی کٔرٕن محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ سون ایمان چھُ توٚتام نامکمل، ییٖتِس کالس نہٕ ایمان آسہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، تِہنٛدِس فرمانس پٮ۪ٹھ، تِہنٛدٮ۪ن احکامن پٮ۪ٹھ۔ اَسہِ چھِ تٔتھۍ رٲچھ کرٕنۍ، یہِ کیٛاہ بیان کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار تہِ ہیٚچھناوان اَسہِ اتھ کتابہِ اندر، ہدایتٕچ کتابہِ اندر رہبری کران، ہیٚچھناوان، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ فرماوان، یہِ کینٛژھا تۄہہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم پنُن رسول عطا کروٕ تہِ رٔٹِو، ییٚمہِ نِش منع کرنو تمہِ روٗزِو پتھ۔ واتقوا اللہ، کھوٗژِو پننِس پروردگارس، بے شک چھُ سُہ سخت عذاب کرن وول۔ سخت عذاب کرن وول، اتھ مسلس منٛز کھوٗژِو۔ یہِ عطا کرِ تہِ رٔٹۍزیو، ییٚمہِ نِش منع کرن تہِ ترٛٲیزیو۔ أتھۍ چھِ رٲچھ کرٕنۍ مُسلمانن۔ یی چھُ مانُن فرمان محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ رب العالمینس کُن کوٚر اَسہِ ہدایت کہِ تُہۍ کِتھ کٔنۍ ٲسِو زارٕ پارٕ کران أکِس خۄدایس۔ ییٚلہِ اکھ اِنسان پنُن رِشتہٕ جوڑِ أکِس پروردگارس کُن، أمِس چھَنہٕ پتہٕ دُنیہکٮ۪ن لُکن ہُنٛد حفاظت ضروٗرت، أمِس چھُ پتہٕ حفاظت کرن وول ذاتِ پاکِ حضرت اللہ جل و علا۔ چونکہ تۄہہِ چھُ معلوم، تُہۍ چھِو زانان کہِ عیٖد چھِ یِنہٕ واجِنۍ، قربان چھِ أسۍ کران، قربان چھِ کرُن۔ أسۍ چھِ جانوار ماران، 20,000 ہُنٛد، 10,000 ہُنٛد، 30,000 ہُنٛد، 50,000 ہُنٛد۔ مگر یہِ کٔمۍ سُنٛد سُنت؟ ابراہیم علیہ الصلوۃ والسلام ہُنٛد سُنت۔ اتھ پٮ۪ٹھ گٔے پانہٕ عمل محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ مگر گۄڈٕ چھُ وٕچھُن، ابراہیم علیہ الصلوۃ والسلامو کۄس قربٲنی دِژ امہِ توحیٖد خٲطرٕ؟ کُنُے زوٚن اوس لڑان مُشرِکن سۭتۍ، کٲفرن سۭتۍ، کانٛہہ اوسُس نہٕ بیٚیہِ شریٖک، کانٛہہ اوسُس نہٕ بیٚیہِ سادن وول، کُنُے زوٚن اوس مُسلمان۔ مگر ییٚلہِ رِشتہٕ جوڑُن پروردگارس سۭتۍ، ییٚلہِ بھروسہٕ کوٚرُن، توکل کوٚرُن عرشہِ وٲلِس آقس سۭتۍ، سُے اوسُس حفاظت کرن وول۔ پوٗرٕ کائناتس اندر اوس کُنُے زوٚن مُسلمان۔ ییٚلہِ مُسلمان أمِسٕے عرشہِ وٲلِس آقس سۭتۍ پنُن رِشتہٕ جوڑِ، أمِس چھَنہٕ پتہٕ لُکن ہٕنٛز حفاظت ضروٗرت۔ أمِس کرِ حفاظت عرشہِ وول آقا، یُس بھروسہٕ کرِ پروردگارس پٮ۪ٹھ۔ قرآن چھُ ونان، قرآن کرنس رہبری تہٕ رہنمٲیی ہیٚچھناوان قرآنس اندر پروردگار، ومن یتوکل علی اللہ فہو حسبہ۔ ییٚمۍ بھروسہٕ کوٚر رۄبس پٮ۪ٹھ، تَمہِ خٲطرٕ چھُ کٲفی پروردگار۔ بہرحال، فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم حدیث قدسیس اندر، حدیث قدسی گوٚو سُہ حدیث، یِم الفاظ آسن عرشہِ وٲلِس آقہٕ سٕنٛدۍ، راوی آسہِ پانے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یعنی مٔنٛزِم چھُنہٕ آسان کٕہٕنۍ، جبریل امین علیہ الصلوۃ والسلام چھُنہٕ منٛزٕ۔ یِتھ کٔنۍ زَن قرآن اوٚن جبریل امین علیہ الصلوۃ والسلامن محمد عربی صلی اللہ تعالیٰ علیہ وسلمن تام۔ یہِ گوٚو قرآن، مگر حدیث قدسی چھُ آسان پروردگارس تہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھُ یِمنٕے درمیان تام پتہ، باقٕے چھُنہٕ اَتھ مٔنٛزِم یور کٕہٕنۍ، اَنن وول چھُنہٕ کٕہٕنۍ۔ أتھۍ حدیث قدسیَس اندر فرماوان کائناتُک امام محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرماوان کہِ رۄب چھُ فرمان، یا عبادی، اے میانیو بندو، لو ان اولکم و آخرکم و انسکم و جنکم کانوا علی اتقی قلب رجل منکم۔ فرماوان، ہے میانیو بندو، اولینو اندر، آخرینو اندر، انسانو اندر، جنو اندر، یا اگر یِم بنن، کانوا علی قلب رجل منکم، تٔمِس شخصس ہی یُس ساروی کھۄتہٕ متقی تہٕ پرہیزگار آسہِ۔ ساروی کھۄتہٕ متقی تہٕ پرہیزگار آسہِ، تٔمۍ سٕے ہی بنن، ما زاد فی ملکی شیئا، میٲنِس حکوٗمتس، میٲنِس بادشاہتس، میٲنِس قۄدرتس ہُرِ نہٕ تِہنٛدِ سۭتۍ۔ ما زاد فی ملکی شیئا، کِہیٖنۍ ہُرِ نہٕ۔ اَمہِ پتہٕ فرماوان، یا عبادی، اے میانیو بندو، لو ان اولکم و آخرکم و انسکم و جنکم۔ تۄہہِ اندر اولینو اندر، آخرینو اندر، اولین دٔپِتھ گوٚو آدم علیہ الصلوۃ والسلام پٮ۪ٹھ، آخرین دٔپِتھ گوٚو یِم تہِ قیامت کِس صُبحس تام لوٗکھ یِن، انسانو اندر یا جنو اندر، پتہٕ بنن علی افجر قلب رجل منکم، پتہٕ بنن تٔمِس شخصس ہی فاجر۔ یعنی ساروی کھۄتہٕ فاجر بنن ییٚمِس شخصس ہی فاجر بنہِ، فاجر آسہِ، پتہٕ بنن سٲری لوٗکھ فاجر أمِسٕے شخصس ہی۔ ما نقص ذلک فی ملکی شیئا، میٲنِس حکوٗمتس، میٲنِس بادشاہتس، میٲنِس قۄدرتس گژھِ نہٕ کُنہِ قٕسمٕچ کمی۔ کینٛہہ کمی گژھِ نہٕ۔ سٲری بٔنۍتن فاجر، سٲری بٔنۍتن نافرمان، میٲنِس قۄدرتس کم گژھِ نہٕ، میٲنِس حکوٗمتس کم گژھِ نہٕ، میٲنِس بادشاہتس کم گژھِ نہٕ کینٛہہ۔ اَمہِ پتہٕ فرمان، لو ان اولکم و آخرکم و انسکم و جنکم، اولینو اندر، آخرینو اندر، جنو تہٕ انسانو اندر، قاموا علی صعید واحد، اگر سٲری سَمن اولین پٮ۪ٹھ آخرینس تام، جن تہٕ انسان أکِس وادی اندر، پتہٕ کرن مےٚ سوال، پتہٕ کرن مےٚ منٛگہٕ منٛگ، بہٕ کرکھ أکِس أکِس عطا یہِ کینٛژھا یِم منٛگن، اور میٲنِس حکوٗمتس، میٲنِس بادشاہتس، میٲنِس خزانس کُنہِ قٕسمٕچ کمی گژھِ نہٕ۔ یِم سارنٕے کر عطا، جِنو اندرٕ، انسانو اندرٕ، اولینو آخرینو اندرٕ، سٲری أکسٕے وادی اندر، أکسٕے مٲدانس اندر گژھن جمع، پتہٕ کرن مےٚ کُن منٛگہٕ منٛگ، اور بہٕ کرکھ أکِس أکِس عطا یہِ کینٛژھا یِم منٛگن، مگر میٲنِس اتھ خزانس کم گژھِ نہٕ، میٲنِس خزانس کم گژھِ نہٕ کِہیٖنۍ۔ یہِ چھُ رۄب، یہِ چھُ واحد القہار، یہِ چھُ عرش وول آگہٕ۔ تٔمِس قۄدرتس کم گژھِ نہٕ سانہِ منٛگہٕ منٛگ کرنہٕ سۭتۍ، ییٚلہِ سُہ سارنٕے کرِ اَسہِ عطا۔ یا اللہ تعالیٰ بچٲوِن أسۍ نافرمان بنو، تٔمِس گژھِ نہٕ کم کِہیٖنۍ۔ بہرحال مسلمان، بہٕ اوسُس عرض کران، ییٚلہِ أسۍ پنُن رشتہٕ جوڑو أمۍ سٕے عرشہِ وٲلِس آغس سۭتۍ، تیٚلہِ چھَنہٕ اَسہِ دُنیہکٮ۪ن لوٗکَن ہٕنٛز حفاظت ضروٗرت کینٛہہ، تیٚلہِ چھُ اَسہِ حفاظت کرن وول ذاتِ پاکِ حضرت اللہ جل و علا۔ سُے چھُ رٲچھ راوَٹھ کرن وول۔ ییٚلہِ أمۍ سٕنٛدۍ شُکُر گُزار بنو پروردگار سٕنٛدۍ، سُے چھُ رٲچھ کرن وول۔ ییٚلہِ أسۍ أمۍ سٕنٛدۍ ذِکِر کرو، فاذکرونی اذکرکم، پروردگار فرمان، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تُہۍ یاد۔ گوٚو ییٚلہِ أسۍ رۄب کرہون یاد، ییٚلہِ أسۍ رۄبس سۭتۍ رشتہٕ جوڑو، پروردگار کرِ اَسہِ پانہٕ یاد۔ أسۍ کیٛازِ چھِ وٕنکیٚن چِتر بِتر؟ أسۍ کیٛازِ وٕنکیٚن ہر کانٛہہ ڈِگناوان؟ اَسہِ کیٛازِ وٕنکیٚن پرٛٮ۪تھ طرفہٕ لار؟ کیٛازِ اَسہِ چھُ پروردگار مٔشرومُت، رۄبہٕ سُنٛد توحیٖد مٔشرومُت، رۄبہٕ سُنٛد احکام مٔشرٲومٕتۍ، رۄبہٕ سُنٛد قرآن مٔشرومُت۔ اوے چھُ مُسلمانس ہر طرفہٕ وٕنکیٚن پریشٲنی، ہر طرفہٕ مُسلمان یِوان ظُلمس اندر۔ مگر وٕچھِو ابراہیم علیہ السلام کُنُے زوٚن چھُ لڑان کٲفرن سۭتۍ، اور أمِس آو وننہٕ أمة قانتا۔ فرماوان رب العالمین، إن إبراهيم كان أمة قانتا۔ ابراہیم علیہ الصلوۃ والسلام چھُ اکھ اُمت، پیشوا، فرمان بردار، لله، پروردگار سُنٛد، حنيفا ولم يكن من المشركين۔ سُہ اوس نہٕ مشرک وانٛگن۔ ابراہیم علیہ السلام، یُس ابراہیم علیہ السلام پروردگارن پٲدٕ کوٚر أکِس کٲفرس نِش، یہِ چھُ رۄب سٕنٛز قۄدرت۔ کٔمِس کرِ ہدایت، کٔمِس بخشہِ ہدایت، کٔمِس ہایہِ سیٚز وتھ، یہِ چھُ أمۍ سٕے رب العالمینس زارٕ پار کرُن، اے سانہِ پروردگار، اَسہِ ہاو سیٚز وتھ۔ وٕچھِو مول کیٛاہ اوس، آزر اوسُس ناو، بُت پرست اوس، پانے اوس گڑان، پانے اوس یِمن نِوان۔ مگر رب العالمینن کوٚر أمۍ سٕے نِش پیغمبر ابراہیم علیہ السلام، أمۍ سٕے کوٚرُن حکمت عطا، سمجھ بوٗجھ کوٚرنس عطا۔ ولقد آتينا إبراهيم رشده، اَسہِ کوٚر سمجھ بوٗجھ ابراہیم علیہ الصلوۃ والسلامس عطا من قبل، برونٛٹھٕے۔ دانا اوس، بینا اوس، رب العالمین اوس ہدایت کوٚرمُت، سمجھ اوسُس تران کیٛاہ چھُ حق، کیٛاہ چھُ ناحق۔ مٲلِس تہِ پوٚرُن واز، مٲلِس پوٚرُن واز، اے میانہِ باب صٲب، ژٕ کیٛاہ یِم پوٚتٕلۍ پانے گنڈان تہٕ پانے چھَکھ عبادت کران؟ بہرحال رب العالمین ابراہیم علیہ الصلوۃ والسلامس ووٚن أمة قانتا، اکھ پیشوا، اکھ اُمت۔ أمِس کیٛازِ آو وننہٕ کُنسٕے زٔنِس اُمت؟ کیٛازِ یہِ اوس تَمہِ ساتہٕ کُنُے زوٚن مُسلمان۔ أمِس اوس نہٕ شریٖک کٕہٕنۍ، کٕہٕنۍ اوس نہٕ بیٚیہِ کانٛہہ مُسلمان۔ گوٚو ییٚلہِ مُسلمان حق چہِ کتھِ پٮ۪ٹھ ڈٹہِ، گوٚو أمۍ سٕے آو وننہٕ اُمت۔ نتہٕ چھِ سٲری أسۍ یتھ وَنان سٲرسٕے اُمت، مگر کُس چھُ تتھ اُمتس منٛز؟ کُس چھُ تتھ توحیٖدس پٮ۪ٹھ؟ کُس چھُ مانن وول حقٕچ کتھ؟ ابراہیم علیہ السلام کٲفرن سۭتۍ لڑان، ظٲلم بادشاہ سۭتۍ لڑان کُنُے زوٚن۔ اکہِ ساتہٕ چھس، ییٚلہِ دوٚیِم شریٖک خانٛدر اوس کوٚرمُت، ییٚلہِ حضرت سارہ علیہ السلامس سۭتۍ، دپان اکہِ ساتہٕ درٛاو یِہوٚے ابراہیم علیہ السلام ظٲلم بادشاہ سٕنٛدِ اَمہِ، یپٲرۍ أمۍ سٕنٛز حکوٗمت ٲس، یپٲرۍ أمۍ سُنٛد قبضہٕ اوس، اپٲری لٔج وَتھ ابراہیم علیہ السلامس بیٚیہِ أہنٛزِ خاندارنہِ۔ اور یہِ ظٲلم بادشاہن اوس قونوٗن بنوومُت، ییٚمِس شخصس پانس سۭتۍ گرٕ واجِنۍ آسہِ، أمِس اوس رٹان، أمِس ٲسۍ گرٕ واجہِ بنٛد تھاوان، ہُمِس ٲسۍ ژھٕنان یَلہٕ، نیر سا تہٕ گرٕ واجہِ ٲسۍ اختیار۔ ییٚمِس بیٚنہِ آسہِ ہا سۭتۍ، تٔمِس اوس نہٕ رٹان بیٚنہِ۔ ابراہیم علیہ الصلوۃ والسلام چھِ پنٕنۍ خاندارنۍ سۭتۍ، وَتھ لٔج اپٲری، یپٲرۍ ظٲلمہٕ سُنٛد قبضہٕ چھُ، یپٲرۍ أمِس ظٲلمہٕ سُنٛد قبضہٕ چھُ، حکوٗمت چھِ، اپٲری چھِ وَتھ ابراہیم علیہ الصلوۃ والسلامس۔ اور أمۍ تھوٚو وَتے ؤنِتھ پننہِ خاندارنہِ، ییٚلہِ ژےٚ رَٹہِ یہِ، کیٛازِ یہِ چھُ رَٹان ضروٗری، أمۍ سُنٛد فوج چھُ یِوان ضروٗری رٔٹِتھ، یہِ چھُ پرٛژھان یہِ کیٛاہ واتی، أسۍ تھاوو برونٛٹھٕے ؤنِتھ أسۍ کیٛاہ وَنو أمِس ظٲلِم بادشاہس۔ اور أمۍ تھوٚو أمِس ؤنِتھ، دوٚپنَس، ژٕ دٔپۍزٮ۪س، بہٕ ہسا چھَس بیٚنہِ اور یہِ چھُم بوے۔ مےٚ پرٛژھِ، بہٕ دَپَس، یہِ چھِ مےٚ بیٚنہِ، بہٕ چھَس بوے۔ مگر کیٛاہ چھُ پانہٕ ؤنۍ؟ پانہٕ ؤنۍ چھُ بٲژ زٕ۔ اگر کانٛہہ آز وَنہِ پننہِ خاندارنہِ یِتھَے کٔنۍ گِنٛدان گِنٛدان تہِ، ژٕ ہسا چھَکھ مےٚ بیٚنہِ برابر یا بٲیِس برابر، اَتھ پیوٚو زِہار، نِکاحس پٮ۪ٹھ چھُ اثر پٮ۪وان، زِہار وَنان اَتھ۔ بہرحال یِتھَے کٔنۍ ووٚن ابراہیم علیہ الصلوۃ والسلامن أمِس پننہِ خاندارنہِ، ژٕ دِزِ یہِ جواب، یہِ ہسا چھُ مےٚ بوے، اور ییٚلہِ مےٚ پرٛژھِ، بہٕ دَپَس، یہِ چھِ مےٚ بیٚنہِ۔ أمۍ ووٚن أمِس، اَسہِ ما پیوٚو نِکاحس پٮ۪ٹھ کینٛہہ اثر؟ دوٚپنَس، وٕنکٮ۪ن چھِ کائناتس اندر ژٕے یوت، ژٕ تہٕ بٕے یوت مُسلمان، کیٛازِ أسۍ چھِ وٕنکٮ۪ن پانہٕ ؤنۍ مُسلمان بھاے۔ اَکہِ دۄہ ٲسۍ تِم پانہٕ ؤنۍ بٲژ زٕ، مگر بیٚیہِ سایڈٕ ووٚن أمۍ، دوٚپنَس، وٕنکٮ۪ن چھُ رویہِ زٔمیٖنَس پٮ۪ٹھ ژٕ تہٕ بٕے یوت مُسلمان، أسۍ چھِ وٕنکٮ۪ن مُسلمان بھاے۔ یہِ اوس تَمہِ ساتہٕ حال، کُنُے زوٚن اوس لڑان ابراہیم علیہ الصلوۃ والسلام کٲفرن سۭتۍ۔ بہرحال، أمِس آز آے آزمٲیش، مختلف آزمٲیش چھِ۔ اور فرماوان پروردگار، اَسہِ ہسا کرِ ابراہیم علیہ الصلوۃ والسلامس واریاہ آزمٲیش، فأتمهن، یِمن آزمٲیشن اندر یہِ کامیاب تہٕ کامران گوٚو۔ وإذ ابتلى إبراهيم ربه بكلمات، مختلف کلماتو سۭتۍ، مختلف احکامو سۭتۍ آزموو پروردگارن پنُن بندٕ ابراہیم علیہ السلام۔ مگر کامیاب گوٚو۔ مگر کامیاب گوٚو تیٚلہِ، ییٚلہِ پروردگارس سۭتۍ اوسُس رشتہٕ جوڑ، ییٚلہِ توحید اوس ونان، ییٚلہِ توحیدٕچ علم کٔرٕن بُلند، کُنُے زوٚن اوس لڑان۔ آزمٲیش کٔرِس رۄبن۔ کینٛژو کلماتو سۭتۍ آزمووُن، مگر یِم سارے، یِم آزمٲیشن اندر گوٚو ابراہیم علیہ الصلوۃ والسلام کامیاب۔ امہِ پتہٕ فرماو، "انی جاعلک للناس اماما، انی جاعلک للناس اماما۔" مےٚ ہسا بنووُکھ ژٕ تمام لوٗکن ہُنٛد امام، تمام لوٗکن ہُنٛد زیُٹھ۔ ابراہیم علیہ الصلوۃ والسلام چھُس واپس ونان، ابراہیم علیہ السلام چھُس ونان، "ومن ذریتی"، اے میانہِ رۄبا، میٲنۍ ذُریت کیٛاہ؟ میٲنۍ ذُریت تہِ بنیا امام لوٗکن ہُنٛد، زِٹھۍ لوٗکن ہُنٛد۔ اللہ تبارک و تعالیٰ چھُس فرماوان، "قال لا ینال عہدی الظالمین"۔ فرماوان چھُس، پروردگار، ظٲلِم قومس سۭتۍ چھِنہٕ میٲنِس عہدس اندر دٲخل۔ یِم ظٲلِم قوم آسہِ، ظٲلِم لوٗکھ آسن، تِمن چھُنہٕ میٲنِس عہدس اندر، میٲنِس وعدس اندر چھِنہٕ دٲخل کینٛہہ۔ تِمو ورٲے، ظٲلمو ورٲے، مُشرِکو ورٲے۔ بہرحال، ابراہیم علیہ السلام، أمۍ سٕے آو وننہٕ اُمۃً قانتاً، یہِ ہسا چھُ اکھ اُمت، یہِ ہسا چھُ فرمان بردار، حنیفاً، یکرو، یکرو، یعنی شرک بدعاتن نِش الگ ابراہیم علیہ السلام، ولم یکن من المشرکین، اور مشرکو اندر اوس نہٕ ابراہیم علیہ السلام کینٛہہ۔ مشرک، أمِس مشرکس متعلق کیٛاہ ووٚن پروردگارن قرآن مجیدس اندر در سورہ حج؟ یُس نہٕ پروردگارس شریک ٹھہرایہِ۔ أسۍ چھِنہ نماز پران، مگر اَسہِ چھُنہٕ فکرِ تران یہِ شرک کیٛاہ گوٚو۔ أسۍ چھِ پتہٕ لاگان، ہے، وۄنۍ سا ہُہ تہِ کیٛاہ، ہُہ تہِ گوٚو تی تہٕ یہِ تہِ گوٚو تی۔ اَسہِ کیٛاہ چھُ؟ أسۍ آیہِ پتہٕ پٮ۪ٹھ یی کران کران، أسۍ کرو تی۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن پننِس قومس، پننِس مٲلِس دوٚپ، ہے، تُہۍ کیٛازِ یِمن بُتن ہٕنٛز عبادت کران؟ یِمو کیٛاہ دوٚپ جواب؟ جواب گژھِ نہٕ آسُن واپس۔ ییٚلہِ کُنہِ جایہِ پانہٕ ؤنۍ ڈِسکس چھُ لگان، مُقابلہٕ چھُ لگان، ہورٕ چھُ ہاوان اکھ عٲلِم پنٕنۍ کِتاب، یورٕ چھُ ہاوان بیٛاکھ عٲلِم پنٕنۍ کِتاب۔ مگر ییٚلہِ ابراہیم علیہ الصلوۃ والسلامس قومس سوال کوٚر، تُہۍ کٕہٕنٛز عبادت کران؟ تُہۍ کیٛاہ یِمن بُتن ہٕنٛز عبادت کران؟ یِمن کیٛاہ اوس واپس جواب؟ یِمو ووٚن اکوے جواب، اَسہِ ہسا لوٚب پنُن مول موج أتھۍ پٮ۪ٹھ۔ اَسہِ ہسا وُچھ پنُن مول موج یِتھے کٔنۍ عبادت کران، یِتھ کٔنۍ أسۍ چھِ کران۔ یِتھ کٔنۍ آز چھِ دپان، ہے، پتہٕ پٮ۪ٹھ آیہِ نہ یی کران کران۔ سون پرٛٲنۍ تہِ ٲسۍ کران یی، أسۍ تہِ کرو لہذا یی۔ قومُک اوس یہِ جواب ابراہیم علیہ الصلوۃ والسلام۔ اَسہِ ہسا وُچھ پنُن مول موج یی کران، لہذا توے چھِ أسۍ یی کران۔ یِہوٚے چھُ أزیُک قوم تہِ چھُ یی دپان، ہے، یہِ أسۍ پتہٕ پٮ۪ٹھ کران کران آیہِ، تی کرو ییٚمہِ برونٛٹھ۔ تی کرو أسۍ تہِ، یہِ پٔتمیو کوٚر، تی کرو أسۍ تہِ۔ مگر حق چھُ قرآن، حق چھُ کتاب، حق چھُ محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان۔ مسلمان ییٚمہِ ساتہٕ تہِ لبان آسہِ حقٕچ کتھ، یہِ گژھِ تتھ پٮ۪ٹھ عمل کرُن، یہِ گژھِ مانٕنۍ سۄ قرآنٕچ آیت۔ وٕچھِو کیٛاہ چھُ وَنان پروردگار مشرکس متعلق، ومن یشرک باللہ۔ کیٛازِ وما کان من المشرکین۔ ابراہیم علیہ الصلوۃ والسلام اوس نہٕ مشرکو اندر۔ وٕچھِو مشرکس متعلق کیٛاہ فرماوان عرش وول آگہٕ در سورہ حج۔ ومن یشرک باللہ فکأنما خر من السماء۔ دپان زن پیوٚو سُہ آسمان ؤسۍ، ییٚمۍ پروردگارس شریک ٹھہروو، زن پیوٚو آسمان ؤسۍ، بۄنہٕ نیوٗ مار کھور جانورو پانس سۭتۍ دِگہٕ دِگہٕ دِوان۔ اگر أسۍ پانس کُن وٕچھو، أسۍ کھسو گۄڈٕ آسمان، مُشرِک کھسہِ آسمان، پتہٕ پیٚیہِ أسۍ، پتہٕ پیٚیہِ مارٕ کھور جانور۔ وٕچھو، اَسہِ کۭتیٛاہ چھِ دِگناوُن؟ اَسہِ کُس قوم چھُ وٕنکٮ۪ن دِگناوان؟ أسۍ حظ چھِ نٮ۪ماز پران، مگر ژوٗرِ ژھیٚنِتھ۔ أسۍ حظ چھِ لٔڑکہٕ پرناوان، مگر ژوٗرِ ژھیٚنِتھ۔ کیٛازِ؟ یِمن چھِ پابندی پرنس۔ کیٛازِ؟ اَتہِ چھِ بٮ۪مٲرۍ، مسجد منٛز چھِ بٮ۪مٲرۍ، پہلگامس اندر بٮ۪مٲرۍ چھَنہٕ۔ ہوٹلن منٛز بٮ۪مٲرۍ چھَنہٕ، مسجد اندر حظ چھُ۔ سکوٗلن اندر حظ چھُ۔ کیٛازِ؟ مسجد منٛز گژھِ مُسلمانن اتحاد روزُن۔ اور بچہِ گژھن نہٕ تعلیٖم پرٕنۍ کینٛہہ، یِم گژھن اَن پڑھ روزٕنۍ، اَوَے چھُ کورونا آسان مسجد منٛز، سکوٗلن اندر۔ باقٕے چھِ سٲرسٕے یَلہٕ یی۔ اَسہِ کیٛازِ آیہِ دِگناو؟ وۄنۍ ییٚلہِ جانور ٲسۍ دِگہٕ دِگہٕ دِوان، دٔپِو تُہۍ چھِو مُشرِک، فرماوان یُس پروردگارس شریٖک ٹھہرایہِ، زن پیوٚو آسمان ؤسۍ، بۄنہٕ نیوٗ مارٕ کھور جانورو دِگہٕ دِگہٕ دِوان۔ یا نیوٗس تیز واون، تیز آندھی نیوٗ، دیُتُن کُنہِ وٲران جایہِ دٲرِتھ۔ پتہٕ چھُس آسان مددگارا۔ ییٚلہِ کانٛہہ وٲران جایہِ واتان چھُ، پتہٕ کُس چھُ آسان تتہِ سادن وول؟ ییٚلہِ کٲنٛسہِ مارخور جاناوار رٹان چھُ، تٔمِس کُس چھُ پتہٕ بکلاوان وول؟ یِہوٚے بوج چھُ سا۔ ییٚلہِ اَسہِ پروردگارس سۭتۍ رشتے ژوٚٹ، ییٚلہِ اَسہِ توحید ترٛوو، أسۍ دِگنٲے ساروٕے۔ اَسہِ چھُ لۄکُٹ سِپاہ تہِ دِگناوان۔ وۄنۍ یی نہٕ مارخور جاناوار، وۄنۍ یی نہٕ گۄڈٕ اَسہِ دِگراونہٕ کینٛہہ۔ اَسہِ چھِ سِپاہ دِگناوان، اَسہِ چھِ پُلیٖس دِگناوان، اَسہِ چھِ آرمی دِگناوان۔ گوٚو، یہِ چھُ وجہ یی، اَسہِ چھُنہٕ پروردگارس پٮ۪ٹھ بھروسہٕ، اَسہِ مون نہٕ رۄب سُنٛد فرمان۔ نتہٕ چھُ رب العالمین پانے بیان کران، ییٚلہِ تُہۍ ایٖماندار بٔنِو، تیٚلہِ چھُ حفاظت کرن وول عرشہِ وول آسان۔ ییٚلہِ تُہۍ برابر پروردگارس پٮ۪ٹھ توکل تہٕ بھروسہٕ تھٲیِو، تُہۍ چھِو کٲفی تُہنٛدِ خٲطرٕ پروردگار۔ ومن یتوکل علی اللہ فہو حسبہ۔ ییٚمۍ پروردگارس پٮ۪ٹھ بھروسہٕ کوٚر، تٔمِس خٲطرٕ چھُ کٲفی پروردگار۔ أمِس چھُنہٕ پتہٕ دٔچھُن کھووُر منٛگہٕ منٛگ کرنٕچ ضروٗرت۔ أمِس چھُنہٕ پتہٕ دٔچھُن کھووُر گژھُن کینٛہہ نٮ۪ماز پٔرِتھ۔ سجدٕ چھُ یہِ کران، مگر بیٚیِس چھُ منٛگان۔ سجدٕ چھُ یہِ کران، مگر بیٚیِس کُن بُتھ تہِ چھُ گنٛڈان۔ حی القیوم گژھِ بہتر کِنہٕ قبرِ منٛز اِنسان گژھِ بہتر؟ یُس قبرِ اندر ڈاکھ ترٛٲوِتھ، یہِ کرِ اِنسانس مدد کِنہٕ عرشہِ وول آو کرِ مدد؟ ابراہیم علیہ الصلوۃ والسلامس چھِ یِہوٚے لڑٲے چلان مُشرِکن سۭتۍ۔ کُنُے زوٚن چھُ لڑان تَمہِ ساتہٕ۔ أسۍ ٲسۍ سٲری مُسلمان، اَسہِ کیٛازِ سٲری تیٚلہِ بِگڑاو؟ گوٚو، اَسہِ چھُنہٕ پوٗرٕ رِشتہٕ پروردگارس سۭتۍ۔ أسۍ آسہٕ سٲری سٔمِتھ، بہٕ تہِ، تُہۍ تہِ۔ اَسہِ چھُنہٕ برابر رِشتہٕ رب العالمینس سۭتۍ جوڑِتھ۔ اَوَے چھِ أسۍ دِگناوان ہر طرف۔ اَوَے چھِ أسۍ واو نِوان، دِوان کُنہِ وٲران جایہِ دٲرِتھ، پَتہٕ چھُنہٕ کانٛہہ تہِ بوزان۔ پَتہٕ چھُنہٕ کانٛہہ تہِ مُسلمانَن ہٕنٛز کَتھ کَرَن وول۔ کیٛازِ ییٚلہِ رب العالمین مٔشرٲو اَسہِ، أسۍ مٔشرٲے سارے۔ نَتہٕ چھُ رب کَران بیان، "فاذکرونی اذکرکم۔" تُہۍ کٔرِو مےٚ یاد، بہٕ کَرو تُہۍ یاد۔ تُہۍ کٔرِو میٛانٮ۪ن احکامَن رٲچھ، بہٕ کَرٕ تۄہہِ رٲچھ۔ بہرحال، اَمہِ پتہٕ فرماوان یہِ مُشرِکس مُتعلق۔ بیٚیہِ جایہِ کران در سورہ ابراہیم، شاید چھُ ابراہیم علیہ الصلوۃ والسلام، سورہ ابراہیمس اندر چھُ آیتِ مبارکہ فرماوان، یُس والذین آمنوا، یِم لوٗکھ ایمان انن، یِم لوٗکھ ایمان انن، ولم یلبسوا ایمانہم بظلم، پتہٕ کرن نہٕ یہِ پنُن ایمان ظلمہٕ سۭتۍ گنٛدٕ، ظلمہٕ سۭتۍ کرن نہٕ پتہٕ یہِ پنُن ایمان گنٛدٕ کینٛہہ۔ ظلم کتھ ونو؟ ان الشرک لظلم عظیم۔ شرکس آو وننہٕ ظلمِ عظیم۔ پتہٕ کرِ نہٕ امہِ شرکہٕ سۭتۍ پنُن ایمان گنٛدٕ کینٛہہ۔ فرمان، یِمے لوٗکھ چھِ ہدایت یافتہٕ، یِہنٛدِ خٲطرٕ چھُ امن۔ یِمن آسہِ ہدایت یِہنٛدِ خٲطرٕ اور یِمے آسن امن وٲلۍ لوٗکھ۔ یِہنٛدِ خٲطرٕ آسہِ پتہٕ امن۔ مگر ییٚلہِ أسۍ ایمانس رٲچھ کرو، ییٚلہِ أسۍ ایمان پنُن گنٛدٕ کرو، أسۍ چھِنہ ایمان اَنان۔ اَسہِ چھُ اوٚنمُت ایمان، مگر سون ایمان چھُ گنٛدٕ یِموٕے خرافاتو سۭتۍ، یعنی بدعاتو سۭتۍ، شرکہٕ سۭتۍ اَسہِ پنُن ایمان گنٛدٕ کوٚرمُت۔ اَوَے چھُنہٕ سانہِ خٲطرٕ امن، نہ چھِ اَسہِ ہدایتٕے، نہ چھِ اَسہِ کُنہِ امنٕے میلان۔ کُس شخصا چھُ سُہ یُس امنہٕ زندگی چھُ گُزاران وٕنکٮ۪ن کائناتس اندر؟ مُسلمان وَن۔ ابراہیم علیہ السلام کۭژاہ آزمٲیش کٔرِس رۄبن، کُنُے زوٚن چھُ لڑان یِمن مُشرِکن سۭتۍ۔ اَمہِ پتہٕ فرماوان، شاکرا لانعمہ، شُکر گُزار اوس رب العالمین سٕنٛدٮ۪ن نعمتن پٮ۪ٹھ ابراہیم علیہ السلام۔ شاکرا لانعمہ، پننِس رۄب سٕنٛدٮ۪ن نعمتن ہُنٛد شُکر گُزار اوس۔ اَسہِ رب العالمین نعمتہٕ سوز، اَسہِ رب العالمین نعمتہٕ سوز، أسۍ کَمہِ نعمتہٕ شُکر چھِ کران؟ دولت، صحت، أسۍ چھا پننِس پروردگار سُنٛد شُکر گُزار؟ اَسہِ کوٚرا رۄب سُنٛد شُکر ادا؟ اَسہِ پوٚرا رۄب سٕنٛز نٮ۪ماز؟ اَسہِ دیُتا پنُن پان فرمان بردار پیش کٔرِتھ، ییٚلہِ زن ہر کانٛہہ نعمت چھُ رب العالمین سٕنٛز اَسہِ پرٛٮ۪تھ ساتہٕ میلان۔ آب وٕچھُن چھُنا نعمت، ہوا کٔشیٖرِ اندر یہِ چھُنا نعمت، باغات یہِ چھُنا نعمت، دولت یہِ چھُنا نعمت، یہِ کُس دِنہٕ وول؟ یہِ کُس نِنہٕ وول؟ اگر رب العالمین اکھ اشارٕ کرِ، سٲنۍ باغ روزِ نا، سٲنۍ نعمت روزِ ہا، کٔشیٖر روزِ ہا؟ مگر أسۍ گٔژھۍ أمِس پروردگار سٕنٛز شُکر کرٕنۍ، أسۍ گٔژھۍ أمۍ سٕنٛدۍ فرمان بردار بنٕنۍ۔ یہِ نہٕ حمد ما أسۍ کرو، کھٮ۪تھ چٮ۪تھ کرو الحمدللہ تہٕ یِہوٚے گوٚو شُکر۔ نہ، پنُن پان دیُن فرمان بردار پیش کٔرِتھ، یِہوٚے گوٚو شُکر گُزار بنُن۔ رۄب سٕنٛدۍ احکام مانُن، رۄب سُنٛد حُکُم مانُن، یہِ گوٚو شُکر کرُن رب العالمین سُنٛد۔ یہِ نہٕ کھیوٚن چیوٚن تۄہے ووت، ہَٹہِ پوٚن ووت تہٕ الحمدللہ تہٕ یِہوٚے گوٚو شُکر۔ نہ، پنُن پان دیُن فرمان بردار پیش کٔرِتھ در دربارِ حضرت اللہ جل و علا۔ لئن شکرتم لأزیدنکم۔ رب کٔرٕن بیان، ہرگاہ تُہۍ میٲنۍ شُکر گُزار بٔنِو، بہٕ کرٕ تۄہہِ زیادٕ زیادٕ عطا۔ ییٚلہِ شُکر کٔرِو میون، میٲنۍ شُکر گُزار بنٛدٕ بٔنِو، بہٕ ہسا کرٕ تۄہہِ زیادٕ زیادٕ عطا۔ وَإِن کَفَرْتُمْ، اگر کُفرانِ نعمت کوٚر، تیٚلہِ بوٗزِو، تیٚلہِ چھُ پروردگار سُنٛد دردناک عذاب۔ أسۍ چھِ نعمت میٖلِتھ تہِ سۄے پریشٲنی ہٕنٛز زندگی گُزاران۔ وٕنکٮ۪ن کُس چھُ سُہ شخص ییٚمِس نہٕ وٕنکٮ۪ن ہر کانٛہہ نعمت چھِ آسان گرس اندر؟ رۄپیہِ تہِ چھِ سارنٕے، صحت تہِ چھُ سارنٕے، مگر تَمہِ پتہٕ چھِنہٕ أسۍ پریشٲنی۔ یہِ چھِ سارنٕے پریشٲنی۔ اَمے کہِ اَسہِ چھُنہٕ پروردگار سُنٛد شُکر گُزار کینٛہہ۔ فرماوان، شاکرا لأنعمہ، سُہ ہسا اوس ابراہیم علیہ السلام شُکر گُزار پننِس رب العالمین سٕنٛدٮ۪ن نعمژن پٮ۪ٹھ۔ اجتباہ، برگزید بنوو پروردگارن، وہداہ الی صراط مستقیم، ہدایت کوٚرُس پروردگارن سیٚزِ وتہِ کُن۔ سیٚز وتھ ہٲوٕس پروردگارن۔ کۄس چھِ سیٚز وتھ؟ سیٚز وتھ ہاوَن وول چھُ ذاتِ پاکِ حضرت اللہ جل وعلا۔ نتہٕ ابراہیم علیہ الصلوۃ والسلام أکِس کافرس نِش زاو، ہدایت کٔمِس کوٚر؟ یہِ گوٚژھا مٲلِس گۄڈٕ ہدایت کرُن کِنہٕ نیٚچوِس؟ نوح علیہ الصلوۃ والسلامس تہِ اولاد زاو کنعان، ہدایت کٔمِس؟ نوح علیہ السلام ہدایت یافتہٕ، کنعان مشرک، بے ہدایت، کافر، مگر زاو کٔمِس نِش؟ پیغمبرس۔ یہِ چھِ ہدایت رۄب سٕنٛدِ دستہِ قدرت۔ ابراہیم علیہ السلام ہدایت کوٚرُس رۄبن، سیوٚد وتھ ہٲونس۔ أسۍ چھِ بار بار منگان أمِس عرشہِ وٲلِس آغس، اہدنا الصراط المستقیم۔ رۄبا، اَسہِ ہاو ژٕ، بار بار چھِس منگان، اَسہِ ہاو ژٕ سیوٚد وتھ۔ کیازِ أسۍ چھِ نٮ۪ماز پٔرِتھ نٮ۪بر درٛاے، پتہٕ چھِ أسۍ وتھٕے ڈلان۔ بار بار چھِ بیٚیہِ یِوان مسجد، بار بار چھِ أسۍ نٮ۪ماز پران اور نٮ۪مازِ اندر چھِ أسۍ بار بار أمِس رب العالمینس ونان، اہدنا الصراط المستقیم۔ رۄبا، مےٚ ہاو ژٕ سیٚز وتھ۔ اَکہِ لٹہِ زن ونیاو، اَکہِ لٹہِ تھایے ہٲوِتھ۔ یہِ کیازِ ونُن بار بار؟ مُسلمانس، انسانس چھُ مٔشِتھ گژھان، انسانس چھُ وتھ راوان۔ أمِس چھِ اَوَے ہدایتٕچ کِتاب، أمِس چھِ بار بار پرٕنۍ، أمِس چھِ یاد پاوُن، مےٚ کِتھ کٔنۍ چھِ پنٕنۍ زندگی گُزارٕنۍ دُنیاہس اندر۔ اَمہِ پتہٕ فرماوان، وآتیناہ فی الدنیا حسنۃ۔ اَسہِ ہسا کَرِ أمِس بجہِ بجہِ مہربٲنی، بجہِ بجہِ نعمژٕ عطا دُنیاہس اندر۔ بہتریٖن نعمت، نبوت کٔرٕس عطا، عقل دِژٕس، فہم دِتُس۔ وَإِنَّهُ فِي الْآخِرَةِ لَمِنَ الصَّالِحِينَ۔ اور ٲخرتس اندر آسہِ ابراہیم علیہ الصلوۃ والسلام صالحین سۭتۍ۔ وَإِنَّهُ فِي الْآخِرَةِ لَمِنَ الصَّالِحِينَ۔ صالح لوٗکن سۭتۍ آسہِ ابراہیم علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ فرماوُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم کُن، ثُمَّ أَوْحَيْنَا إِلَيْكَ، أسۍ حض چھِ تۄہہِ کُن وحی کران یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ؟ أَنِ اتَّبِعْ مِلَّةَ إِبْرَاهِيمَ حَنِيفًا وَمَا كَانَ مِنَ الْمُشْرِكِينَ۔ تُہۍ کٔرِو حض اتباع ابراہیم علیہ الصلوۃ والسلام ہٕنٛدِ ملت، تہنٛدِ دیٖنٕچ اتباع کٔرِو حض یا رسول اللہ۔ محمد عربی صلی اللہ تعالیٰ علیہ وسلم کیٛاہ وَنان؟ سید الانبیاء، تمام پیغمبرن ہُنٛد امام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر حکم آس رب العالمین سُنٛد، تُہۍ کٔرِو حض اتباع اَمہِ دیٖنٕچ، یہِ دیٖن ابراہیم علیہ الصلوۃ والسلام، ملت ابراہیم حنیفاً، یُس یکرٕ اوس، یکسو اوس، سورُے ترٛٲوِتھ اوس أکسٕے خۄدایَس سۭتۍ رِشتہٕ جوٗڑِتھ۔ وما كان من المشركين، سُہ اوس مُشرِکو اندر۔ یہِ چھُ یاد تھاوُن مُسلمانَس، کیٛاہ ابراہیم علیہ الصلوۃ والسلام سُنٛد، یعنی کیٛاہ دیٖن ہٮ۪تھ آو، کٕمَن کٕمَن آزمٲیشَن اندر آو، یعنی کٕمَن کٕمَن چیٖزَن منٛز آو آزماونہٕ ابراہیم علیہ السلام۔ اور أتھۍ پٮ۪ٹھ چھُ اَسہِ برونٛٹھ کُن عمل کرٕنۍ، قربان کرنُک۔ گوٚو، مگر اَسہِ چھُ گۄڈٕنٮ۪تھ سمجھُن کہِ ہٮ۪تھ کیٛاہ ابراہیم علیہ الصلوۃ والسلامن، یعنی کیٛاہ کوٚر گۄڈٕ کائناتس اندر، کِتھ کٔنۍ لوٚڑُن مُشرِکن سۭتۍ، گۄڈٕ کُس توحیٖدٕچ علم کٔرٕن بُلند ابراہیم علیہ الصلوۃ والسلامن۔ نارس اندر آو ترٛاونہٕ، کٲفرو ترٛوو، مُشرِکو ترٛوو، ظٲلمو ترٛوو نارس اندر ابراہیم علیہ السلام۔ مگر سٲری آے، فرشتہٕ آے، پننہِ پننہِ وقتہٕ، ہے، ژٕ کر اَسہِ حُکُم، أسۍ کرو نارس تِتر بِتر، أسۍ کرو نارس یِروٕنۍ ناو، مگر کٲنٛسہِ مونُن نہٕ۔ ابراہیم علیہ الصلوۃ والسلام چھُ رشتہٕ جوڑمُت عرشہِ وٲلِس آغس سۭتۍ، کٲنٛسہِ مونُن نہٕ، اور عرشہِ وٲلِس آغس کوٚرُن زارٕ پار، حسبی اللہ ونعم الوکیل۔ یُتُے چھُ منٛگان ابراہیم علیہ السلام، حسبی اللہ ونعم الوکیل۔ کٲفی چھُ میانہِ خٲطرٕ پروردگار، سُے چھُ میون کارساز۔ ییٚلہِ نار آو چمکاونہٕ، ییٚلہِ نار آو تیار کرنہٕ، ابراہیم علیہ السلام چھُ تتھ منٛز کھالُن۔ یِمے الفاظ چھِ پران، أسۍ چھِنہ آز یِمے الفاظ پران؟ ییٚلہِ أسۍ پزِ دِلہٕ پرہاو، ییٚلہِ أسۍ پوٗرٕ رشتہٕ آسہِ ہے جوڑِتھ پروردگارس سۭتۍ، ییٚلہِ أسۍ یِم الفاظ پرہاو، اَسہِ کرِ نہٕ پروردگار کٔشیٖرِ ہٕنٛدِس نارس تہِ گُلزار؟ ییٚلہِ ابراہیم علیہ الصلوۃ والسلامس پوش پھُلرٲے نارس، اللہ تعالیٰ پھُلرایہِ نہٕ اَسہِ کٔشیٖرِ ہٕنٛدِس نارس تہِ پوش۔ مگر ییٚلہِ اَسہِ رِشتے اوس، ییٚلہِ اَسہِ پروردگارس سۭتۍ رِشتے اوس جوٗڑِتھ، ییٚلہِ اَسہِ رۄبٕے مون، أسۍ چھِ مانان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ پریشٲنی تہِ۔ أسۍ چھِ مانان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کانٛہہ مُصیٖبت یی، تَمہِ ساتہٕ وَنان، ہاے پروردگار، یِمَے۔ اَسہِ چھِ تَمے ساتہٕ یاد پٮ۪وان پروردگار۔ اور یِہوٚے آو نارس ترٛاونہٕ۔ پتہٕ ترٛووُن پنُن وطن تہِ۔ ییٚلہِ رب العالمیٖنن حُکُم کوٚر نارس، یا نار کونی بردا وسلاما علی ابراہیم، اے نار ٹھنڈ گژھ، ابراہیم علیہ الصلوۃ والسلام گژھِ سلامتی سان۔ نہ گژھِ تیوٗت ٹھنڈ یُس کوٗر لگٮ۪س، نہ تیوٗت گرم یُتھ أمِس نظر لگہِ۔ درمیان حُکُم کوٚر پروردگارن اتھ نارس۔ نار گوٚو ٹھنڈ۔ پوش پھُلرٲے پروردگارن نارس۔ یہِ ٲس اکھ آزمٲیش۔ اور بیٛاکھ آزمٲیش، ییٚلہِ وطن پیوس ترٛاوُن، ییٚلہِ پنُن شہر پیوس ترٛاوُن، بیٚیِس مُلکس اندر رٹُن جاے، پنُن اولاد تہِ پیوس ترٛاوُن، پنُن خاندار تہِ پیوس ترٛاوُن، بیٚیِس جایہِ ووت۔ بہرحال وقت چھُ کم۔ پروردگارس منٛز سانہِ پروردگار اَسہِ حق ونُن توفیق، حقس پٮ۪ٹھ عمل کرُن توفیق۔ أسۍ سانہِ پروردگار اَسہِ حقس پٮ۪ٹھ عمل کرُن توفیق۔ یہِ چھُ زیوٗٹھ موضوع ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ اَتھ سُنتس پٮ۪ٹھ چھِ اَسہِ تہِ عمل کرٕنۍ، یَتھ پٮ۪ٹھ عمل کٔر پانہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ گۄڈٕ چھُ سمجھُن کیٛاہ کوٚر ابراہیم علیہ الصلوۃ والسلام اور أسۍ کیٛاہ چھِ پران ییٚمہِ ساتہٕ أسۍ قربان چھِ کران۔ اَسہِ چھُ سہل گژھان یہِ 10,000 یا 20,000 قربان چاروایَن ہُنٛد تھج دٲرِتھ، مگر ہُہ چھُنہٕ، اَمیُک فلسفہٕ چھِنہٕ أسۍ سمجھان۔ تَتھ پٮ۪ٹھ چھِنہٕ أسۍ عمل کرنہٕ خٲطرٕ تیار کینٛہہ۔ کیٛاہ چھِ وَنان أسۍ؟ اِنَّ صَلَاتِی، ییٚمہِ ساتہٕ أسۍ یَتھ پَران، بے شک میٛٲنۍ نٮ۪ماز، وَنُسُکِی، میٛٲنۍ قۄربٲنی، وَمَحْیَایَ، میون زِندٕ روزُن، وَمَمَاتِی، میون مَرُن، لِلّٰہِ رَبِّ الْعَالَمِینَ، پروردگارس خٲطرٕ، یُس تمام عالمیٖنُک رۄب چھُ، عالمیٖنُک پالن وول چھُ، اَمے خٲطرٕ چھِ أسۍ کران۔ مگر ییٚلہِ پران چھِ، پتہٕ چھُنہٕ اَسہِ یہِ پروردگار یاد روزان۔ پتہٕ چھِ أسۍ دۄشوٕنی تہِ منٛگان، کھووُر تہِ منٛگان۔ ییٚلہِ أسۍ فِکرے توٚر توحیٖد کیٛاہ گوٚو، رب العالمین سۭتۍ رِشتہٕ جوڑُن کیٛاہ گوٚو، گۄڈٕ گژھِ یہِ ترُن فِکرِ، تیٚلہِ گژھِ أمِس مُسلمان سُنٛد قربان کرُن تہِ قبوٗل در دربارِ حضرت اللہ جل و علا۔ أسۍ منٛگو یی رۄبس، رۄبا، اَسہِ ہاو سیٚز وَتھ، اَسہِ ہاو اِسلامٕچ وَتھ، اَسہِ کر اصلٕچ ہدایت، اَسہِ کر قرآنٕچ ہدایت، حدیثُک بہار ہاو، حدیثن ہُنٛد بہار ہاو، قرآنُک ہاو بہار۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ رٲچھ تہٕ راوَٹھ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ حفاظت۔ ژٕ چھُکھ حفاظت کرن وول، ژٕ چھُکھ رٲچھ تہٕ راوَٹھ کرن وول۔ اے سانہِ پروردگار، تمام کورِ مارٕ کر پردٕ پوشی، گوٚبرٕ بالہٕ کر پردٕ پوشی، نوجوانن کر اصل ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وُنیُک تام ییٚمہِ دُنیا درٛایہِ، تِم کر مقبوٗل مرحوٗم۔ اگر کانٛہہ سختی چھکھ سۄ کَرُکھ دوٗر، اگر کانٛہہ سختی چھکھ سۄ کَرُکھ دوٗر۔ اے سانہِ پروردگار، اگر کانٛہہ سختی چھکھ سۄ کَرُکھ دوٗر۔ اے سانہِ پروردگار، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتالن اندر بیمار تِمن سوز شفا، تِمن سوز شفا، پننہِ شفا خانہٕ منٛز سوز شفا۔ آمین۔ وآخر دعوانا أن الحمد لله رب العالمين۔